بیان کران محمد رسول اللہ۔ قال له أجر معتمر تام العمرة۔ وارٕ سٔنۍزیو رِوایتس۔ أمۍ سٕنٛدِس نامہ اعمالس اندر چھُ اجر لیکھان پروردگار تٔمِس صاحبہٕ سُنٛد اجر، یُس گرِ چھُ درٛامُت عمرہ کرنہِ۔ یوٗتاہ عمرہ کرن وٲلِس ثواب، تیوٗتاہ چھُ یتھ مجلس منٛز بیہنہٕ وٲلِس، بودناون وٲلِس تہٕ ہیٚچھن وٲلِس ثواب۔ اللہ اکبر۔ گٔیاو عمرہ، مگر روایتن اندر آمُت، فلہ اجر حاج تام حجتہ۔ نہ صرف عمرُک ثواب، بودناو یا رسول اللہ صلی اللہ علیہ وسلم، أمِس صاحبس چھُ تیوٗت ثواب، یوٗتاہ أکِس حٲجِس حج مکمل کرنس پٮ۪ٹھ ثواب، یوٗتاہ أکِس حٲجِس حج مکمل کرنس پٮ۪ٹھ اجر و ثواب، تیوٗتاہ چھُ دینی مجلس منٛز ہیٚچھن وٲلِس تہٕ ہیٚچھناون وٲلِس ثواب در دربار حضرت اللہ۔ فمن يرد الله أن يهديه۔ نہ چھُ ژےٚ تہٕ نہ چھُ مےٚ قرآن مجید بوزنہٕ پتہٕ، پرنہٕ پتہٕ اختلاف کرنٕچ گُنجٲیش، نہ چھِ أچھ ٹُونٕچ گُنجٲیش۔ چھا؟ قرآن مجید بوٗز، قرآن مجید پوٚر، قرآن مجید ہیوٚچھ، اتھ برونٛہہ کنہِ چھُ سارنٕے عمل پیرا سپدنُک حکم از طرف رب، از طرف رسول اللہ صلی اللہ علیہ وسلم۔ فرماوان، ییٚمِس اللہ تعالیٰ چھُ یژھان ہدایتہٕ سۭتۍ مالا مال کرُن، تٔمِس کیٛاہ چھُ رب کران؟ یشرح صدرہ للاسلام، تٔمۍ سُنٛد سیٖنہٕ چھُ کھولان پروردگار۔ ظٲہری طور چھِ أسۍ سٲری دعوے دار، حنفی، شافعی، مالکی، حنبلی، کیٛاہ کیٛاہ چھُ اَسہِ ناو۔ ظٲہری طور چھُ سارنٕے دعویٰ، بٕے نتہٕ بٕے چھُس محبوب، بٕے نتہٕ بٕے چھُس خانہٕ مول۔ مگر رب فرماوان، ییٚمِس سۭتۍ بہٕ چھُس خیر یژھان، تٔمۍ سُنٛد سیٖنہٕ چھُس بہٕ مٕژراوان۔ کمہِ خٲطرٕ؟ یشرح صدرہ للاسلام۔ تٔمِس چھِ اللہ تعالیٰ اسلامُک نوٗر کران عطا، اسلام کہِ ہدایتہٕ سۭتۍ کران مالا مال۔ امہِ خٲطرٕ چھُنہٕ ضروٗری کینٛہہ یہِ گژھِ آسُن بڑِ قبیٖلُک، یہِ گژھِ آسُن سرمایہِ دار، یہِ گژھِ آسُن سفید رنگ تھاون وول، یہِ گژھِ آسُن عربُک، یہِ گژھِ آسُن عجمُک۔ یہِ چھُنہٕ ضروٗری امہِ خٲطرٕ۔ امہِ خٲطرٕ گژھِ مہربان گژھُن ذاتِ پاکہِ حضرت اللہ۔ اور یہِ چھُنہٕ اختیار ونن وٲلِس تہِ کینٛہہ، یہِ چھُنہٕ ونن وٲلۍ سٕنٛدِس کلامس طاقت کینٛہہ، یہِ چھُ ییٚلہِ أمِس صاحبس مہربان گژھِ ذاتِ پاکہِ حضرت اللہ جل جلالہ جل شانہ۔ شخص چھُ کران کعبۃ اللہس طواف۔ کتھ کران طواف؟ کعبۃ اللہس۔ یہِ چھُ وٕچھان أکِس خاتوٗنہِ طواف کران کران دعا منگان۔ ناو چھُ أمِس طواف کرن وٲلِس ابراہیم سالم۔ سٲری پٔرِو رحمت اللہ۔ یہِ چھُ أکِس خاتوٗنہِ وٕچھان طواف کران کران دعا منگان، اے عرشہِ والہِ، اے کعبۃ اللہ کہِ رب، بہٕ چھُسی ونان، مےٚ کر مغفرت، مےٚ کر پنُن کرم نٲزِل، بہٕ چھُسی سوال کران تمہِ محبتُک یُس ژےٚ مےٚ سۭتۍ چھُے۔ بہٕ چھُسی سوال دِوان تمہِ محبتُک یُس ژےٚ مےٚ سۭتۍ چھُے۔ یہِ چھُ بُزرگ بوزان یہِ دعا، زانن وول بوزان یہِ دعا۔ اکھ گوٚو کہِ قرآن چھُ ونان، یۄس مےٚ آیت پٔر، واللہ رؤوف بالعباد، یا کُنہِ جایہِ، ان اللہ بالناس لرؤوف رحیم، یا کُنہِ جایہِ، واللہ یحب العباد۔ یِم سٲری الفاظ مبارک چھِ قرآن مجید کہِ حوالہٕ۔ مگر یہِ چھِ ونان، ژےٚ چھُے تمہِ چیٖزُک سوال، تمہِ محبتُک سوال یُس ژےٚ مےٚ سۭتۍ چھُے۔ یہِ بُزرگ چھُ أمِس ونان، ژےٚ کتہِ چھُے یہِ معلوٗم؟ لِکُلِّ شَیْءٍ حَقِیٖقَةٌ۔ پرٛٮ۪تھ کُنہِ دعواہس چھِ پٔتۍ کِنۍ آسان دلیٖل۔ وَمَا حَقِیٖقَةُ ذَلِکَ، اتھ دعواہس کۄس دلیٖل چھِ پٔتۍ کِنۍ؟ ژےٚ چھُکھ کنفرم، ژےٚ سۭتۍ چھُ محبت کران پروردگار۔ دوٚپنس، سوال کرن والہِ، مےٚ چھِ زٕ ثبوٗت، دۄشوے ونے بہٕ ژےٚ۔ گۄڈٕنیُک ثبوٗت چھُ مےٚ، بہٕ چھَس نہٕ تیٖژ سرمایہ دار کینٛہہ، أمیٖر کینٛہہ۔ مےٚ اوس نہٕ شاید زندگی منٛز سوٗنٛچمُت کینٛہہ بہٕ کرٕ زیارتِ بیت اللہ، مگر تِم وسائل کٔر میانہِ خٲطرٕ اللہ تعالیٰ ہن سہل تہٕ آسان۔ بہٕ واتنٲونس، بہٕ چھَس وٕنکیٚنس کران طوافِ کعبہ، بہٕ چھَس کران طوافِ۔ اللہ تعالیٰ گٔژھِنۍ یتھ جماعتس تہِ مہربان۔ دپوس، الہی آسہِ نا ساعتِ اجابت۔ رۄبا، یِم وٲتمٕتۍ تِم تہِ واتناوُکھ بار بار، یِم نہٕ وٲتمٕتۍ تِمن تہِ کر رُت چارٕ تہٕ رُت سامان عطا۔ دپُس، الہی آسہِ نا ساعتِ اجابت، مکس کُن نیرہا بہرِ زیارت۔ کیٛاہ میلہِ؟ دپُس، أچھن شہجار میلٮ۪م تور وٲتِتھ۔ رۄبا، أچھن شہجار میلٮ۪م تور وٲتِتھ۔ دِلٕچ دُبراے ژلہِ ہٮ۪م ہجر ڈیٖشِتھ۔ اتنی غلط فہمی گژھِ۔ یِم ہسا چھِ دپان صرف مکہٕ یوت۔ آ، سون چھُ منہج، سون چھُ ایمان مُسلمانن ہُنٛد۔ حج چھُ سورُے مکۃ المکرمہس اندر۔ حج خٲطرٕ چھُنہٕ ضروٗری مدینہ گژھُن۔ کتھ چھا فکرِ تران؟ حج کتہِ چھُ سورُے نکھٕ وسان؟ مکۃ المکرمہس اندر۔ مگر سون چھُ ایمان اکھ حرمِ کعبہ، بیاکھ تتیُک حرمِ مبارک۔ یِم چھِ ترٛےٚ مسجد یتھ کُن انسان ہیٚکہِ رختِ سفر گٔنڈِتھ، صرف ترٛٮ۪ن مسجدن ہٕنٛدِ خٲطرٕ۔ باقی ہیٚکہِ نہٕ زیارت کہِ نیت بیٚیہِ کُنہِ جایہِ رختِ سفر گٔنڈِتھ۔ کٔژ مسجد؟ یہِ چھُس نہٕ بہٕ ونان، یہِ چھُ ونان محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرماوان، لا تشد الرحال الا الى ثلاثة المساجد۔ ہیٚکہِ نہٕ کانٛہہ رختِ سفر گٔنڈِتھ، مگر گٔنڈِن ترٛٮ۪ن مسجدن ہٕنٛدِ خٲطرٕ میانیو اُمتیو۔ اکھ مسجد چھِ آز انتہٲیی گرد و آبس منٛز، عرشہِ والہِ، أسۍ چھِ آز چانہِ دربار کران زارٕ پار۔ تتھ مسجد اقصاہس تہِ کر پنٕنۍ رٲچھ، تتہِ کٮ۪ن مُسلمانن تہِ کر پنٕنۍ رٲچھ۔ آمین یا رب العالمین۔ اکھ گٔے المسجد الحرام و مسجدی ھذا و مسجد الاقصی۔ ان اول بیت وضع للناس، یس انسانیت خٲطرٕ گۄڈٕنیُک گرٕ چھُ بناونہٕ آمُت، سُہ چھُ مسجد حرام۔ مسجد گۄڈٕنیُک گرٕ، مسجد حرام۔ عرض آو کرنہٕ، دوٚیِم مسجد کۄس آیہِ بناونہٕ؟ فرمووُکھ، مسجد اقصی۔ کۭژاہ؟ کم بینہما، یِمن دۄن درمیان کوٗتاہ وقفہٕ روٗد؟ فرمووُکھ، 40 ؤرین ہُنٛد۔ کٔژن ؤرین ہُنٛد؟ 40 ؤرین ہُنٛد۔ گۄڈٕنیتھ آیہِ کرنہٕ رویہِ زٔمیٖنس پٮ۪ٹھ مسجد حرام تعمیٖر، امہِ پتہٕ آیہِ 40 وُہٕرۍ بعد کرنہٕ کۄس تعمیٖر؟ مسجد اقصیٰ۔ امہِ پتہٕ ییٚلہِ مدینہ منورہ ہجرت کٔر محمد رسول اللہ صلی اللہ علیہ وسلم، پتہٕ کٔرٕکھ مسجد نبوی تعمیٖر، پتہٕ کٔرٕکھ مسجد نبوی تعمیٖر۔ اسہِ کیٛاہ وننہٕ؟ دوٚپُن، اکھ حرمِ کعبہ، بیٛاکھ تتیُک حرمِ مبارک۔ از شاہِ رسالت چھُے فرمان مدیٖنس۔ تور کیٛاہ کرنہِ گژھو؟ مسجد نبوی وٕچھنہِ گژھان یا مُسلمان۔ یہِ پروگرام چھُ اصلی أتھۍ سفرس منٛز آمُت طے کرنہٕ، یُس از سپُد۔ یہِ پروگرام چھُ اصلی آمُت أتھۍ سفرس منٛز طے کرنہٕ۔ زٕ مُسلمان چھِ مےٚ، اکھ چھُ مےٚ دٔچھنہِ طرفہٕ، بیٛاکھ چھُ مےٚ بیٚیہِ طرفہٕ۔ یہِ چھُ اصلی 2019 منٛز اسہِ ارادٕ کوٚرمُت، ییٚلہِ رۄب گرٕ واتنایہِ یتھ گوہر پوٗرِس اندر، یِمو کتھ کرو کتاب و سنت کہِ حوالہٕ۔ مگر اگر تۄہہِ تہٕ مےٚ تھوڑا حٮ۪س آسہِ، وما تشاءون إلا أن يشاء الله رب۔ 19 منٛز کوٚر شروع، 19 پتہٕ کم حالات گٔے، اللہ تعالیٰ چھُ بہتر۔ پتہٕ کوٚت گوس بہٕ، پتہٕ کر آس بہٕ، پتہٕ کوٚت گوس بہٕ، پتہٕ کر آس بہٕ، پتہٕ کر اوس یہِ پروگرام منظور تھوٚومُت ذاتِ پاکہِ حضرت اللہ۔ اوے ییٚلہِ پرٛژھنہٕ آو خلیفہ چہارم حضرت علی رضی اللہ تعالیٰ عنہس، کیف عرفت ربی؟ ژےٚ کِتھ پٲٹھۍ پرٛزنووُتھ پنُن رۄب؟ دوٚپُن، عرفت ربی بفسق العزائم۔ مےٚ پرٛزنوو رۄب، یہِ بہٕ اوسُس یژھان، تہِ چھُنہٕ بنان۔ تی اوس بنان، یہِ یژھان چھُ ذاتِ پاکہِ حضرت اللہ۔ یژھاو بہٕ ہاو گرٕ واجنیو منٛز۔ کتھ تھٲیزیو یاد گوہر پورکیو مُسلمانو۔ 12 نکاح ٲسۍ چٲنِس تہٕ میٲنِس سردار محمد رسول اللہ صلی اللہ علیہ وسلم۔ اگر بہٕ اورٕ یورٕ گژھٕ، مےٚ پٲیزیو پتہٕ یاد، بہٕ کتھس رُکیوس۔ ژےٚ تہٕ مےٚ چھُ ژور تام اجازت۔ مگر ییٚلہِ سورہ احزاب چھِ پران، تِمن آو نہٕ خاصة لك من دون المؤمنين۔ اُمتس چھِ ژورن ہٕنٛز سرحد، مگر چانہِ خٲطرٕ چھُ یَلہٕ اکھ، زٕ، ترٛےٚ، ژور، پانٛژھ، 10، 12۔ 12 تامتھ دیُت اجازت پروردگارن محمد رسول اللہ صلی اللہ علیہ۔ 12و منٛز ٲس اکٲے انہرِش۔ 12و منٛز کۄس ٲس انہرِش؟ ناو اوسُس عائشہ۔ سٲری پٔرِو رضی اللہ تعالیٰ عنہا۔ ستھ اولاد سوٗزۍ پروردگارن، یِمن منٛز ژور آسہٕ کورِ، ترٛےٚ ٲسۍ اولادِ نرینہ۔ ژور آسہٕ کورِ، ترٛےٚ ٲسۍ اولادِ۔ شےٚ زاے بطنِ مبارک خدیجۃ الکبریٰ رضی اللہ تعالیٰ عنہا۔ اکھ زاو یۄس گۄڈٕ کنیز ٲس، ییٚمِس ناو اوس ماریا قبطیہ۔ أمۍ سٕنٛدِ بطنِ مبارکہٕ زاو اکھ اولاد، تٔمِس اوس ناو ابراہیم۔ کیٛاہ اوسُس ناو؟ ابراہیم رضی اللہ تعالیٰ عنہ، یُس گُزریو 8 ہجری اندر کۄچھِ مبارکس منٛز جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ اگر ژےٚ تہٕ مےٚ کتھ ترِ فکرِ، واریاہن مسٲیلن چھُ یہِ حل۔ ملک الموتس اوس حکم، اولاد گژھِ آسُن محمد رسول اللہ صلی اللہ علیہ وسلم۔ کۄچھ مبارک تہِ گژھِ آسٕنۍ محمد رسول اللہ صلی اللہ علیہ وسلم۔ روح مبارک چھُ ابراہیم رضی اللہ تعالیٰ عنہس قبض کرُن أتھۍ کۄچھِ مبارکس اندر، اے ملک الموت۔ چشمانِ مبارکو گژھِ اشکِ مبارک ہارُن محمد رسول اللہ صلی اللہ علیہ وسلم۔ تیوٗت گژھِ اشکِ مبارک یُن، یہِ اشکِ مبارک گژھِ ابراہیم صٲبنِس رویس پٮ۪ٹھ بِہُن، اے ملک الموت۔ زبانِ نبوتس پٮ۪ٹھ گژھن یِنۍ یِم الفاظ، ابراہیم صٲب، چانہِ جُدٲیی سۭتۍ چھُ غمگیٖن محمد رسول اللہ صلی اللہ علیہ۔ ابراہیم صٲب، چانہِ جُدٲیی سۭتۍ چھِ چشمانِ مبارک نم محمد رسول اللہ صلی اللہ علیہ وسلم۔ مگر گوٚبرو، ولا نقول إلا ما يرضى ربي۔ مگر کِہیٖنۍ نہٕ پانس تام، کِہیٖنۍ نہٕ اختیار چٲنِس ابا جانس چون روح مبارک رُکاونس۔ وۄنۍ چھُ چانہِ موتہٕ پتہٕ اعتراف کران چون ابا جان محمد رسول اللہ صلی اللہ علیہ وسلم۔ یہِ کینٛژھا میانہِ خٲطرٕ مُنٲسِب زون رۄبن، تتھ پٮ۪ٹھ چھُ خۄش تہٕ رٲضۍ محمد رسول اللہ صلی اللہ علیہ وسلم۔ سورہ احزابس اندر ووٚن، ما كان محمد أبا أحد من رجالكم۔ قیامتس تام پرناوکھ یہِ آیت۔ قیامتس تام دِن اتھ پٮ۪ٹھ لیکچر، مضامین، علماء کرام لیکھِتھ تہِ، پٔرِتھ تہِ، بوزنٲیِتھ تہِ لُکن۔ قیامتس تام ونناوکھ لُکھ، ما كان محمد أبا أحد من رجالكم۔ تۄہہِ مردو منٛز چھُنہٕ کٲنٛسہِ ہُنٛد مول جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ ترٛےٚ اولادِ نرینہ ٲسۍ، تِم نِیَس بچپنس منٛزٕے رۄبِ کائناتن، تیٚلہِ چھُ کورِ مول جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ 12و منٛز ٲس اکٲے انہرِش، ییٚمِس ناو اوس عائشہ رضی اللہ تعالیٰ عنہا۔ سۄ تہِ ٲس یژھان، مےٚ گوٚژھ پننہِ بطنِ مبارکہ آسُن اولاد۔ مگر رۄبن تھوٚو کائناتس سبق۔ کیٛاہ تھوٚونکھ؟ کائناتس کیٛاہ تھوٚوُن؟ سبق تہٕ درس۔ دوٚپنکھ، سورہ شعریٰ پٔرۍزیو بار بار۔ سورہ اکھ گوٚو شعرا، سُہ گوٚو شاعرُک جمع، بیٛاکھ گوٚو شوریٰ، وأمرهم بينهم شورى۔ تُہۍ ٲسۍزیو پانہٕ ؤنۍ پنٕنۍ مسائل شوٗرٲیی نظام سۭتۍ حل، مشورٕ سۭتۍ حل کران۔ أتھۍ سورہ شوریٰ کٮ۪ن ٲخری آیاتن منٛز، لله ملك السماوات والأرض، لله ملك السماوات، رۄب سٕنٛدے خٲطرٕ چھِ آسمانن ہٕنٛز بادشٲہیت، زمیٖنن ہٕنٛز بادشٲہیت، يخلق ما يشاء۔ یہِ یژھان چھُ تہِ چھُ پٲدٕ کران ذاتِ پاکِ حضرتِ اللہ۔ يهب لمن يشاء إناثا، خۄش چھُس گژھان تہٕ کٲنٛسہِ چھُ کورِ کران عطا۔ ويهب لمن يشاء الذكور، خۄش چھُس گژھان تہٕ کٲنٛسہِ چھُ لڑکہٕ دِوان پروردگار۔ أو يزوجهم ذكرانا وإناثا، خۄش چھُم گژھان کٲنٛسہِ چھُس کورِ تہِ کران عطا، کٲنٛسہِ چھُس نیٚچی تہِ کران عطا۔ ويجعل من يشاء عقيما، خۄش چھُم گژھان کٲنٛسہِ چھَن ہانٛٹھ بناوان، نہ چھِس نیٚچوٕے کران عطا، نہ چھِس کوٗرٕے کران عطا۔ مگر برونٛہہ کُن تہِ بوٗزِو آیت، إنه عليم قدير، إنه عليم۔ یُس یہِ کورِ سوزن وول، یُس یہِ نیٚچو سوزن وول، یُس یہِ کٲنٛسہِ دۄشوے نعمژٕ عطا کرن وول، یُس نہٕ کٲنٛسہِ نہ نیٚچی دِنہٕ وول، نہ کوٗر سوزن وول، انہ علیم قدیر۔ رب دپان، بہٕ رب چھُس زانن وول تہٕ قدرت وول۔ کٔمِس شوٗبٮ۪ن کورِ، کٔمِس شوٗبٮ۪ن نیٚچی، کٔمِس شوٗبٮ۪ن دۄشوے۔ یہِ چھُ علم زانن رب۔ یہِ کُس چھُ علم زانن؟ رب۔ اور علمٕے یوت نہٕ کینٛہہ، رب فرماوان قدیر، امِچ قدرت تہٕ طاقت تہِ چھُ صرف تہٕ صرف پانے تھاوان ذاتِ پاکہِ حضرت اللہ جل جلالہ جل شانہ۔ میانیو عزیزو، میانیو شفیقو، میانیو گوٚبرو، فرماوان مدینہ منورہس اندر جناب محمد رسول اللہ صلی اللہ علیہ وسلم فرماوان، یہِ مسجد یۄس زن چھو مسجد نبوی، امہِ کہِ زیارتہٕ خٲطرٕ تہِ ٲسۍزیو رختِ سفر، رختِ سفر۔ توے ژٔج مولوی صٲبس 100 ؤری برونٛٹھ کرٛٮ۪کھ۔ مولوی انور، سٲری پٔرِو رحمت اللہ۔ دوٚپُن، مسجد نبوی وٕچھنہِ گژھان یا مسلمان، فانی بنے میٖتۍ فان جانو پان مدیٖنس۔ بیٚیہِ تتھ منٛز چھُ بے شک حضرتن ہُنٛد قبرِ مبارک۔ تتھ منٛز چھُ بے شک حضرتن ہُنٛد قبرِ مبارک۔ مسجد منٛز ہیٚکوا قبر تھٲیِتھ؟ ہیٚکوا؟ ہے، ہم بغٲر حض، اختلاف بغٲر حض، مسجد منٛز ہیٚکوا؟ مگر اتہِ کیازِ؟ اتہِ کیازِ؟ تۄہہِ چھا سوٗنٛچمُت زانٛہہ؟ انبیاء کرامن متعلق چھُ، سٲری پٔرِو صلوات اللہ تعالیٰ علیہم اجمعین۔ یِہُنٛد موت یتھ جایہِ گژھِ واقع، انبیاء کرامن متعلق صلوات اللہ تعالیٰ علیہم اجمعین۔ انبیاء کرام چھِ پٮ۪وان تٔتھۍ جایہِ دفن کرٕنۍ۔ یاد گژھِ تھاوُن، انبیاء کرامن ییٚتھس موت چھُ واقع گژھان، تِم چھِ پٮ۪وان تٔتھۍ جایہِ کرٕنۍ دفن۔ چونکہ حجرہ عائشہ ہس اندر کوٚرُن ٲخری ایامن اندر تکلیفس اندر پنٕنۍ ذاتِ مبارک پیش جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ شام نماز پرناونہِ ییٚلہِ آیہِ، سرِ مبارکس اوس پٔٹ گٔنڈِتھ جناب نبی برحق صلی اللہ علیہ وسلمس۔ مسلمانو، شام نماز پٔر مسلمانو۔ وۄنۍ چھُ خۄفتن نماز خٲطرٕ۔ بلالن پٔر بانگ۔ بلالن کیٛاہ پٔر؟ بانگ، رضی اللہ تعالیٰ عنہ۔ ییٚلہِ بانگ پٔرٕکھ، امہِ پتہٕ ٲسۍ تِم وقت واتنہٕ پتہٕ آلوس گژھان۔ جناب محمد رسول اللہ۔ مسلمان ٲسۍ آسان صفن اندر۔ مسلمان کیٛاہ ٲسۍ آسان؟ صفن اندر۔ ییٚلہِ مسلمان ٲسۍ وٕچھان، پننہِ حجرے مبارکہٕ کٔڑۍ قدمِ مبارک مسجد نبویس کُن محمد رسول اللہ صلی اللہ علیہ وسلم۔ ادٕ ٲسۍ مسلمان گژھان کھڑا صفہٕ بناونہٕ خٲطرٕ۔ تۄہہِ چھا پتہ امہِ تل کیٛاہ چھُ مسلہٕ نیران؟ امامس برونٛٹھ گژھِ نہٕ صفو منٛز تھوٚد وۄتھُن۔ ییٚلہِ امام صٲب یِیہِ، أمۍ سُنٛد پرتو پیٚیہِ، پتہٕ گژھن وۄتھٕنۍ مقتدی تھوٚد، تِم گژھن صفہٕ بناوٕنۍ، تِم گژھن صفہٕ بناوٕنۍ۔ مسلمان چھِ پرٛاران خۄفتن نمازِ خٲطرٕ جناب نبی برحق صلی اللہ علیہ وسلمس، مگر رسول اللہ صلی اللہ علیہ وسلم چھِنہٕ قدمِ مبارک مسجد نبویس کُن انان۔ بلال گوٚو آلوس جناب نبی برحق صلی اللہ علیہ وسلم، مگر اتہِ چھُ تکلیف بڑیومُت، تکلیف چھُ بڑیومُت۔ رسول اللہ صلی اللہ علیہ وسلم چھِ ہٮ۪وان کھڑا گژھٕنۍ۔ راوی کرن بیان، غشی گٔے طٲری نبی رحمت صلی اللہ علیہ وسلم۔ مگر مسلمان پرٛارے۔ خبر 2 منٹ لگنا، 4 منٹ لگنا، 5 منٹ لگنا، مسلمان پرٛارے۔ دوٚیمہِ لٹہِ تہِ گٔے آلوس، دوٚیمہِ لٹہِ تہِ ہیوٚکُکھ پنٕنۍ ذاتِ مبارک پیش کرٕنۍ۔ بہٕ گژھٕ حجرے مبارکہٕ پٮ۪ٹھ مسجد نبویس تام۔ بیٚیہِ گٔے غشی طٲری جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ ترٛیٚیمہِ لٹہِ تہِ گٔے آلوس۔ ییٚلہِ ترٛیٚیمہِ لٹہِ تہِ پنٕنۍ ذاتِ مبارک ہیٚژٕکھ کھڑا کرٕنۍ، مگر پایہِ مبارکن چھِنہٕ، جسمِ مبارکس چھِنہٕ سکت۔ فرموکھ، "مروا ابا بکر فلیصل بالناس۔" بلال گوبرا، جسمِ مبارک گوٚو کمزور، محمد رسول اللہ۔ گژھ ابا بکر صدیقس ون، دپس، امت پرناوُن نماز، جسمِ مبارکس چھُ سٮ۪ٹھاہ تکلیف جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ راوی کرن بیان، جمعہ، بٹوار، آتھوار، ترٛےٚ دۄہ۔ جمعہ۔ گاڑِ ترٛےٚ نیٚبرٕ کَنۍ جام گوٚو سٲری، یِم ترٛےٚ چھِ ڈالٕنۍ سٲری۔ اکھ چھُ JK 04 G۔ JK 04 G 6851، Swift when. 80 تہٕ 8083۔ 8036 چھِ سوئفٹ۔ بیٚیہِ چھِ 2553۔ یِم ؤتھِو جلدی، یِم ڈٲلِو اَتہِ جام۔ جام حظ چھُ۔ یِہٕنٛز یہِ آسہِ برائے کرم تِم ڈالن۔ ترٛٮ۪ن دۄہن روٗد تکلیف شدتُک جناب نبی برحق۔ اکھ جمعہ، بٹوار، آتھوار، ژٔنٛدٕروارِ دۄہ چھِ نبی رحمت صلی اللہ علیہ وسلم حجرے عائشہ اندر روح مبارک حوالہٕ کران اللہ تعالیٰ سٕنٛدِس حُکمس۔ اور انبیاء کرامن متعلق چھُ یتھ جایہِ یِم انتقال کرن، تتھ جایہِ چھُ یِم پٮ۪وان دفن کرٕنۍ۔ چونکہ امہِ ساتہٕ ٲس نہٕ حجرے عائشہ مسجد نبویس منٛز داخل۔ پتہٕ ییٚلہِ وسعت کٔرٕکھ، پتہٕ گٔے حجرے عائشہ تہِ مسجد نبویس اندر داخل۔ میانیو عزیزو، میانیو شفیقو، میانیو گوٚبرو، یہِ بٕڑٕ موج چھِ طواف کران۔ یہِ چھِ ونان، رۄبس، رۄبا، تمہِ محبتُک شی سوال یُس ژےٚ مےٚ سۭتۍ چھُ۔ مےٚ کر پننِس رحمتس اندر جاے، پننِس کرمس اندر جاے۔ ژےٚ کتہِ چھُے معلوم مےٚ سۭتۍ چھُ محبت کران ذاتِ پاکہِ حضرت اللہ؟ گۄڈنِچ نِشٲنی، غریٖب لاچار آسنہٕ باوجوٗد أننِس، بہٕ کرنٲونس زیارت بیت اللہ۔ نمبر 1۔ نمبر 2، میون سینہٕ مُژروو پروردگارن۔ صنفِ نازُک آسنہٕ باوجوٗد مےٚ چھُ فِکرِ توٚرمُت، بہٕ چھَس گوٲہی دِوان، اشہد ان لا الہ الا اللہ و اشہد ان محمدا عبدہ و رسولہ۔ اسہِ سارنٕے چھُ ضروٗرت، اگر اسہِ بچُن چھُ۔ یِمن پروگرامن ہُنٛد مقصد چھُ، اسہِ گژھِ اجر و ثواب سۭتۍ نوازُن ذاتِ پاکہِ حضرت اللہ جل جلالہ جل شانہ۔ اوے فرمو امام حاکمن تہِ اوٚن صحیح ترغیب و ترہیب کہِ حوالہٕ، قال الالبانی حسن صحیح، یہِ حدیث ہسا چھُ صحیح حسن درجُک حدیث مبارک۔ یتھ راوی چھُ سیدنا ابو امامہ رضی اللہ تعالیٰ عنہ فرماوان، من غدا الی المسجد، یُس صاحب پننہِ گرِ درٛاو مسجد کُن، صبحن چھُ تتہِ لفظ، تتہِ چھُ غدا، غدا چھِ عربی پٲٹھۍ ونان صبحٕکِس وقتس، مگر علماء کرن بیان، ییٚلہِ باقی احادیث مبارک چھِ رلاوان، پتہٕ دِژ تِمو تطبیق، دوٚپُکھ، یُس یہِ وق آسہِ، یہِ ٲسۍتن صبحُک وق، دۄہلہِ ہُنٛد وق، شامُک وق، یہِ درٛاو پننہِ گرِ۔ من غدا الی المسجد لا یرید الا لیتعلم خیرا او لیعلمہ۔ یہِ درٛاو پننہِ گرِ، گوَرپٲریُک چھا، ژوڈریُک چھا، بٲدپٲریُک چھا، رانگرُک چھا، یہِ اسلام آبادُک چھا، بڈگامیُک چھا۔ یہِ درٛاو مسجد منٛز آو۔ مقصد کیٛاہ چھُس؟ إلا ليتعلم خيرا أو ليعلمه۔ یہِ ہیٚچھنایہِ خیر، یہِ ہیٚچھِ خیر۔ یِمے زٕ طبقہٕ چھِ ییٚتہِ۔ یا ہیٚچھو کانٛہہ کتھ، یا ہیٚچھناوو یۄس اسہِ ہیٚچھمٕژ چھِ سۄ کتھ۔ فرماوان، أمِس کیٛاہ اجر دی پروردگار؟ بیان کرن محمد رسول اللہ، كان له أجر معتمر تام العمرة۔ وارٕ سٔنۍزیو روایتس۔ أمۍ سٕنٛدِس نامہ اعمالس اندر چھُ اجر لیکھان پروردگار تٔمِس صاحبہٕ سُنٛد اجر، یُس گرِ چھُ درٛامُت عمرہ کرنہِ، یوٗتاہ عمرہ کرن وٲلِس ثواب، تیوٗتاہ چھُ یتھ مجلس منٛز بیہنہٕ وٲلِس، بودناون وٲلِس تہٕ ہیٚچھن وٲلِس ثواب۔ اللہ اکبر۔ آ گیاو عمرہ، مگر روایتن اندر آمُت، فله أجر حاج تام حجته۔ نہ صرف عمرُک ثواب، بودناو یا رسول اللہ صلی اللہ علیہ وسلم، أمِس صاحبس چھُ تیوٗت ثواب، یوٗتاہ أکِس حٲجِس حج مکمل کرنس پٮ۪ٹھ ثواب، یوٗتاہ أکِس حٲجِس حج مکمل کرنس پٮ۪ٹھ اجر و ثواب، تیوٗتاہ چھُ دینی مجلس منٛز ہیٚچھن وٲلِس تہٕ ہیٚچھناون وٲلِس ثواب در دربار حضرت اللہ۔ حجس کوٗتاہ ثواب؟ متفق علیہ حدیث مبارک۔ ابو ہریرہ رضی اللہ تعالیٰ عنہ چھُ راوی، من حج هذا البيت فلم يرفث ولم يفسق۔ ییٚمۍ ییٚمہِ گرُک حج کوٚر، حج گٔے زیارت، حج گٔے زیارت، یعنی کعبۃ اللہ چھِ زیارت کر۔ اتھ دوران نہ کٔر أمۍ کانٛہہ بیہودگی ہُنٛد کلام، نہ کٔر أمۍ اتھ دوران لڑٲے تہٕ جھگڑٕ۔ یِتھ پٲٹھۍ تۄہہِ تجرُبہٕ چھُو، کٲشِرۍ حٲج صٲب چھِ حجس دوران تہِ تیزر کران تہٕ عمرہس دوران تہِ۔ وۄنۍ ہسا چھُ ٹھوٗل پرٕ، وۄنۍ ہسا چھُ فلٲنۍ چیٖز پرٕ، وۄنۍ ہسا چھُ فستٲنۍ چیٖز پرٕ، کینٛہہ تام وغیرہ وغیرہ وغیرہ۔ مگر میانیو عزیزو، میانیو گوٚبرو، تتہِ چھُ ہٲیِتھ، نہ آسہِ أمۍ بیہودگی کٔرمٕژ، نہ آسہِ أمۍ لڑٲے تہٕ جھگڑٕ کوٚرمُت۔ امہِ پتہٕ فرماوان، رجع كما ولدته أمه۔ واپس چھُ یِوان تیُتھُے۔ اگر سُنت مطابق حج کوٚرُن، لڑایہِ جھگڑٕ نِش روٗد پاک تہٕ منزہ، واپس چھُ یِوان، زن چھُ ماجہِ آسان زامُت، تیُتھُے چھُس گۄناہو نِش پاک و صاف کران ذاتِ پاکہِ حضرت اللہ جل جلالہ جل شانہ۔ اکھ چھُ مقصد اجر و ثواب، بیٚیہِ چھُ مقصد یہِ مجلس منعقد کرنس پٔتۍ کِنۍ اسہِ ہسا گژھِ اصلاح نفس سپدُن، اسہِ ہسا گژھِ اصلاح معاشرہ سپدُن، اسہِ ہسا گژھِ پننِس پانس ایمٲنی تقویت میلٕنۍ، أسۍ ہسا گژھو پنُن پان اللہ تعالیٰ سٕنٛدِ رنگہٕ سۭتۍ رنگنس منٛز گژھٕنۍ کامیاب و کامران۔ شیخ الاسلام علامہ ابن تیمیہ، سٲری پٔرِو رحمت اللہ، تِم ٲسۍ فرماوان، یُس یژھان چھُ بہٕ بیٚہمہٕ دُنیٲوی زندگی اندر تہِ کینٛژس ٹایمس جنت کٮ۪ن باغیچہن منٛز، ڈورٮ۪ن منٛز، رویہِ زمینس پٮ۪ٹھ ٲسِتھ بیٚہما بہٕ کینٛژس ٹایمس جنتس منٛز۔ یہِ چھا مُمکِن؟ شیخ الاسلام علامہ ابن تیمیہ چھُ ونان، نسا تٔمِس چھُ اکھ موقعہٕ دِوان اسلام۔ اگر یژھان چھُ کانٛہہ بہٕ بیٚہما دُنیاہس منٛزٕے کینٛژس ٹایمس زن تہِ جنتس اندر، تِم چھِ فرماوان، تیٚلہِ پزِ أمِس صاحبس بِہُن کُنہِ علمی مجلس منٛز۔ کتھ منٛز؟ علمی مجلس منٛز، ییٚتہِ ہیٚچھنہٕ چھُ یِوان، ییٚتہِ ہیٚچھناونہٕ چھُ یِوان۔ اما شیخ الاسلام علامہ ابن تیمیہ رحمۃ اللہ علیہ کیٛاہ دٔلیٖل ٲس اَتھ پٔتۍ کِنۍ؟ کۄس دٔلیٖل ٲسٕس اَتھ پٔتۍ کِنۍ؟ شیخ الاسلام علامہ ابن تیمیہ رحمۃ اللہ علیہ چھِ دٔلیٖل ٲسمٕژ۔ مسند احمد کہِ حوالہٕ، ترمذی کہِ حوالہٕ، حضرت انس بن مالک، سٲری پٔرِو رضی اللہ تعالیٰ، فرمان فرموو جناب نبی برحق صلی اللہ علیہ وسلم، اذا مررتم بریاض الجنۃ فارتعوا۔ ییٚلہِ تُہۍ جنت کیو باغو منٛز ٲسِو پکان، جنت کیو باغیچو منٛز ٲسِو، اتہِ ٲسۍزیو نہٕ نیران کھٮ۪ن چٮ۪ن بغٲر، اتہِ ٲسۍزیو کھٮ۪وان کینٛہہ۔ رسول اللہ صلی اللہ علیہ وسلم چھِ ونان پننٮ۪ن یارن، پننٮ۪ن صحابن، ییٚلہِ تُہۍ جنت کیو باغیچو منٛز ٲسِو پکان، تُہۍ ٲسۍزیو اتہِ کھٮ۪وان تہٕ فارتعوا۔ قالوا یا رسول اللہ صلی اللہ علیہ وسلم، وما ریاض الجنۃ؟ یا رسول اللہ صلی اللہ علیہ وسلم، وُنہِ چھُنہٕ اَسہِ جنت وُچھمُت کینٛہہ، مگر یِم کم چھِ جنتٕکۍ ڈوٗرۍ، جنتٕکۍ باغیچ؟ پیغمبر کریم صلی اللہ علیہ وسلم فرمو پننٮ۪ن صحابن، قال حلق الذکر، فرموکھ، ییٚتھس تہِ دینی مجلس آسہِ، ییٚتھس تہِ اسلٲمی مجلس آسہِ، ییٚتھس تہِ ہیٚچھنٕچ تہٕ ہیٚچھناونُک کردار آسہِ، یہِ مجلس کرِ جنت چہِ مجلس بیان جناب محمد رسول اللہ صلی اللہ علیہ وسلم ہان۔ اتھ مجلس منٛز ٲسۍزیو پنُن پان کران وفادار و وفاشار پیش۔ کیازِ؟ اتھ مجلس منٛز بیہنہٕ وول چھُنہٕ خٲلۍ نیران کینٛہہ۔ اتھ مجلس منٛز بیہنہٕ وٲلِس چھُ نامہ اعمالس سٮ۪ٹھاہ عظیٖم اجر و ثواب لیکھان پروردگار۔ کوٗتاہ عظیٖم اجر و ثواب! اللہ اکبر، اللہ اکبر۔ ییٚلہِ ژٕ تہٕ بہٕ قرآن و سنتُک مطالعہ چھِ کران، اتہِ چھُ ہٲیِتھ، ییٚلہِ قیامت گژھِ بپا، چانٮ۪ن تہٕ میانٮ۪ن عملن کرِ وزن پروردگار۔ فَأَمَّا مَن ثَقُلَتْ مَوَازِينُهُ فَهُوَ فِي عِيشَةٍ وَأَمَّا مَن خَفَّتْ مَوَازِينُهُ فَأُمُّهُ وَمَا أَدْرَاكَ مَا هِيَهْ نَارٌ حَامِيَةٌ۔ بس ییٚمِس عملن ہُنٛد وزن لگہِ نیکی ہٕنٛدِ اعتبار گوٚب، فَهُوَ فِي عِيشَةٍ رَاضِيَةٍ، سُہ چھُ تتھ مقامس منٛز جاے لبن وول، ییٚتہِ تٔمِس خوشی آسہِ، ییٚتہِ تٔمِس رضامندی آسہِ، ییٚتہِ سُہ سٮ۪ٹھاہ خۄش آسہِ، رٲضۍ آسہِ۔ وَأَمَّا مَنْ خَفَّتْ مَوَازِينُهُ، بیٚیہِ ییٚمِس صاحبس نامہ اعمال نیکین ہٕنٛدِ اعتبار لگہِ ہلکہٕ، فَأُمُّهُ هَاوِيَةٌ، تٔمۍ سُنٛد ٹھِکانہٕ چھُ ہاویہ۔ وَمَا أَدْرَاكَ مَا هِيَهْ، یہِ ہاویہ کیٛاہ گٔے؟ نَارٌ حَامِيَةٌ۔ یہِ چھُ سُہ مقام ییٚتہِ زالنہٕ آمُت نار چھُ آمُت تیار تھاونہٕ۔ سُہ کوٗتاہ خطرناک چھُ؟ فرمو پیغمبر کریم صلی اللہ علیہ وسلمو، دُنیٲوی نارٕ کھۄتہٕ چھُ سُہ 69 گنہٕ زیادٕ، 69 گنہٕ زیادٕ۔ مگر پیغمبر کریم صلی اللہ علیہ وسلم ہو کوٚر بیان۔ علماء یِم سٲری نصوص رلاوان، پتہٕ دپان یِمن چیٖزن منٛز چھِ ترٛےٚ نۄقطہٕ تۄہہِ یاد تھاوٕنۍ۔ گۄڈٕنیُک نۄقطہٕ، نامہ اعمالن گژھِ وزن۔ اکھ نۄقطہٕ چھُ یہِ، یا گژھِ نامہ اعمالن وزن، یا گژھِ عملن وزن، یا گژھِ عمل کرن وٲلِس وزن۔ یا گژھِ نامہ اعمالن وزن، یا گژھِ عملن وزن، یا گژھِ عمل کرن وٲلِس وزن در دربارِ حضرت اللہ۔ دلیل چھِ پرٛٮ۪تھ کُنہِ۔ ییٚلہِ حدیث تُہۍ پٔرِو، ما شيء أثقل في الميزان المؤمن يوم القيامة من خلق حسن۔ ییٚلہِ عملن أسۍ وٕچھو وزن گژھِ، فرماوان محمد رسول اللہ صلی اللہ علیہ وسلم۔ تُہۍ تھٲیزیو یاد، أسۍ کیٛازِ چھِ یور آمٕتۍ۔ اَسہِ چھُنہٕ نہ تۄہہِ نِش ذٲتی مفاد، نہ چھُ جمٲعتی مفاد۔ نہ چھِ أسۍ آمٕتۍ اَمہِ خٲطرٕ کہِ تُہۍ بٔنِو سٲنِس جماعتس فالوور، نہ چھِ أسۍ آمٕتۍ اَمہِ خٲطرٕ کہِ تُہۍ بٔنِو سٲنۍ دِلداد، نہ چھِ أسۍ آمٕتۍ اَمہِ خٲطرٕ کہِ اَسہِ دِیِو تُہۍ دُنیٲوی مفادات، نہ چھِ أسۍ آمٕتۍ اَمہِ خٲطرٕ کہِ اَسہِ دِیِو تُہۍ دُنیٲوی دینار تہٕ درہم۔ أسۍ کَمہِ خٲطرٕ چھِ آمٕتۍ؟ پننِس پانس تہِ وَننہِ، تۄہہِ تہِ وَننہِ۔ فرمووُکھ، ییٚلہِ عملن یی وزن کرنہٕ، کٕہٕنۍ عمل لگہِ نہٕ تیٖژاہ وزن دار، ییٖژاہ وزن دار لگہِ رُت اخلاق، رُت اخلاق۔ امیُک مطلب گوٚو، اعمالن گژھِ وزن، اعمالن گژھِ۔ نمبر 1۔ نمبر 2، فرموو سورہ کہفس منٛز رۄبن، فلا نقيم لهم يوم القيامة وزنا۔ یِمن نہ حض آسہِ کٕہٕنۍ وزن قیامس دۄہ یا رسول اللہ۔ یِمن آسہِ نہٕ کٕہٕنۍ وزن قیامس دۄہ۔ پتہٕ کوٚر بخاری شریف کہِ حوالہٕ شرح جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ إنه ليأتي الرجل الأديم السمين يوم القيامة لا يزن عند الله جناح بعوضة۔ فرماوان، أکِس موٚٹِس، أکِس موٹا تازہ اِنسانس آسہِ قیامس دۄہ وزن سپدن وول۔ یہِ آسہِ جسمٲنی طور سٮ۪ٹھاہ وزن دار، أمِس آسہِ سٮ۪ٹھاہ پنُن جسم موٹا، مگر ییٚلہِ أمِس وزن یی کرنہٕ ترٛکرِ پوترس اندر، فرماوان محمد رسول اللہ صلی اللہ علیہ وسلم، أمِس لگہِ نہٕ وزن مچھِ ہٕنٛدِس پرس برابر تہِ۔ مچھِ ہٕنٛدِس، یُس یہِ مچھ، أمِس کوٗتاہ وزن چھُ؟ مچھِ ہیٚکہِ کینٛہہ وزن ٲسِتھ، مگر أمِس صاحبس ہیٚکہِ نہٕ وزن ٲسِتھ۔ پتہٕ فرمووُکھ، اگر تُہۍ یژھان چھِو، اگر تُہۍ یژھان امہِ خٲطرٕ دلیل، تیٚلہِ چھو سورہ کہفٕچ یہِ آیت پرٕنۍ، فلا نقيم لهم يوم القيامة وزنا۔ واریاہ لوٗکھ آسن، یِمن آسن عملہٕ سۭتۍ، مگر یِمن آسہِ نہٕ نہ عملن وزن، نہ نامہ اعمالس وزن، نہ آسہِ یِمن پننِس پانس وزن۔ ہتا جواب دِ حض، ہتا حض اتھ کیوریازٹی دِیِو اَسہِ جواب، کیازِ آسہِ نہٕ وزن؟ وٕچھِو مجلس کمہِ خٲطرٕ چھِ۔ مسلمان گژھِ ہمیشہِ زیٖرک آسُن، فطین آسُن، چالاک آسُن۔ مسلمان گژھِ نہٕ نہ پنُن دُنیا برباد کرُن، نہ پنُن آخرت برباد کرُن۔ ییٚلہِ رویہِ زٔمیٖنَس پٮ۪ٹھ أسۍ نظر چھِ ترٛاوان، أسی یوت چھِ سُہ قوم نظرِ یِوان رویہِ زٔمیٖنَس پٮ۪ٹھ، یِم احساسہٕ کِنۍ ساروی کھۄتہٕ زیادٕ کمزور چھِ نظرِ یِوان وٕنکیٚنَس۔ نہ چھِ اَسہِ پنٛنِس دُنیاہَس متعلق احساس بیدار، نہ چھُ اَسہِ پنٛنِس آخرتَس متعلق احساس بیدار۔ مگر یہِ مجلس چھِ مُسلمانن ہٮ۪س دِنہٕ خٲطرٕ، مُسلمانن یِہوٚے ضمیٖر تہٕ احساس بیدار کرنہٕ خٲطرٕ، کیازِ رسول اکرم صلی اللہ علیہ وسلم آو دُنیاہس بیدار کرنہٕ خٲطرٕ۔ قم فأنذر وربك فكبر وثيابك فطهر والرجز فاهجر۔ یہِ ذمہٕ دٲری چھِ وۄنۍ تۄہہِ پٮ۪ٹھ تہٕ مےٚ پٮ۪ٹھ، بلا لحاظ مسلک و جماعت۔ اگر أکِس ترِ کتھ فکرِ مجلس اندر، مجلس چھِ کامیاب۔ زٕہٕے گژھِ نہٕ یہِ سمجھُن مجلس منٛز 1000 چھا، 100 چھا، 10,000 چھا۔ اگر أکسٕے احساس گوٚو بیدار، مےٚ کِتھ پٲٹھۍ چھُ پنُن دُنیا کرُن آباد، مےٚ کِتھ پٲٹھۍ چھُ پنُن آخرت کرُن آباد، مجلس چھِ کامیاب۔ اگر عمل کٔر، پتہٕ آسہِ نہٕ عملہِ وزنٕے، سُہ انسان کوٗتاہ خسارس اندر چھُ، کوٗتاہ خسارس اندر چھُ، واریاہ خسارس اندر۔ یِہوٚے سورہ کہف چھُ پرُن۔ قل هل ننبئكم بالأخسرين أعمالا۔ یا رسول اللہ صلی اللہ علیہ وسلم، یِمن لوٗکن تٲرِو کتھ فِکرِ، دٔپِہُکھ، بٕے آسِہو تۄہہِ وننہِ، بہ اعتبارِ عمل تہِ آسن کینٛہہ لوٗکھ خسارس اندر۔ تِمو آسہِ بظٲہِر پننہِ جایہِ، پننِس دُنیاہس منٛز پنُن پان سٮ۪ٹھاہ زیادٕ عملہِ اندر کوٚرمُت پیش، مگر امہِ باوجوٗد آسن تِم خسارس اندر۔ وجہ کیٛاہ آسہِ؟ الذين ضل سعيهم في الحياة الدنيا۔ امہِ خٲطرٕ ونہٕ بہٕ تۄہہِ حدیث مبارک، تۄہہِ تھٲیِو یاد، تۄہہِ لگِوٕ یہِ بکار۔ یہِ چھُ اوٚنمُت صحیح ترغیب کہِ حوالہٕ امام منذری۔ شیخ البانین چھُ دیُتمُت یہِ حدیث مبارک صحیح قرار۔ ابو ہریرہ چھُ راوی، سٲری پٔرِو رضی اللہ تعالیٰ۔ إن الرجل ليصلي 60 سنة فلا تقبل له صلاة۔ تھوڑا کٔرۍزیو غور، گوہر پٔرکیو مسلمانو۔ فرمووُکھ، أکۍ شخصن چھِ پٔرمٕژ نماز 60 ؤرین۔ کٔژن ؤرین؟ ژےٚ تہٕ مےٚ ووت 2 دۄہ، 4 دۄہ، 5 ؤری، 4 ؤری نماز۔ سُہ تہِ چھِنہٕ أسۍ برابر پران از کینٛہہ۔ ییٚلہِ مسجدن کُن چھِ أسۍ نظر، مسجدن ہٕنٛز آبٲدی چھِ یِہوٚے آسان ماہِ رمضانس منٛز تہِ، یۄس آبٲدی از۔ ماہِ رمضانس اندر کیٛاہ چھُ آسان تعداد، از کیٛاہ چھُ آسان تعداد۔ مگر أمۍ پٔر، إن الرجل ليصلي 60 سنة فلا تقبل له صلاة۔ اَتہِ چھُ نکرہ آمُت۔ یِمو تھوڑا عربی آسہِ پوٚرمُت، ییٚتہِ چھِ میٲنۍ عزیٖز تہِ کینٛہہ۔ نکرہ چھُ کران دلالت عموٗمس پٮ۪ٹھ۔ کتھ پٮ۪ٹھ؟ علماء چھِ دپان، أمِس چھُنہٕ اکھ وقت تہِ کوٚرمُت قبوٗل پروردگارن۔ کٔژن ؤرین چھَنہٕ پٔرمٕژ؟ 60 ؤرین۔ پتہٕ ییٚلہِ پیغمبر کریم صلی اللہ علیہ وسلمو یہِ حدیث مبارک کوٚر بیان، پتہٕ فرمووُکھ، وۄنۍ ونہو بٕے وجہ۔ وۄنۍ ونہو، لعله يتم الركوع ولا يتم السجود، ويتم السجود ولا يتم الركوع۔ اوے چھُ امام بخارین گوٚنڈمُت باب۔ امام بخارین کیٛاہ چھُ گوٚنڈمُت؟ امام بخاری گوٚو سُہ عظیٖم صاحب، ییٚمۍ 16 ؤری عمرِ منٛز تاریخ چھِ لیٚچھمٕژ۔ 16 ؤری عمرِ منٛز۔ عمر کیٛاہ ٲس؟ یِمن میانٮ۪ن گوٚبرن تُہۍ تھٲیزیو توجہ۔ أزیُک 16 وُہُر، أزیُک 15 وُہُر۔ امام بخاریَس متعلق چھُ لیکھنہٕ یِوان، وُنہِ اوس نہٕ رویَس پٮ۪ٹھ یِم ریشہِ وال آمٕتۍ برابر۔ تٔمۍ لیکھ تاریخ الکبیر۔ کیٛاہ لیٚچھِن؟ کٔژ وُہُر اوس؟ 16 وُہُر۔ کٔژ وُہُر اوس؟ تاریخس منٛز لیٚچھ تٔمۍ 40,000 محدثینن ہٕنٛز تاریخ۔ کٔژ وُہُر اوس؟ 16 وُہُر۔ سورُے دُنیا گوٚو حیران، اُستاد گٔے حیران۔ 40,000 اسلٲمی اشخاصن ہٕنٛز تاریخ لیکھٕنۍ 16 ؤری عمرِ اندر، یہِ چھَنہٕ لۄکٕٹ کتھا۔ أمۍ سٕنٛدِس وۄستادس گوٚو شوق، یِم حدیث چھِ چھکرٲیِتھ، یِم درٛٲمٕتۍ چھِ از زبانِ درفشانِ حضرت محمد رسول اللہ صلی اللہ علیہ وسلم۔ یِمن حدیثن گٔژھ آسٕنۍ اکھ کِتٲبی شکل اکھ۔ اُستادس اوس ناو اسحاق ابن راہویہ، سٲری پٔرِو رحمت اللہ۔ أمِس گوٚو شوق، اتھ گٔژھ آسٕنۍ کِتٲبی شکل۔ امام بخاری تہِ چھُ شاگردن منٛز۔ کمن منٛز؟ 18 ؤرین کٔر محنت شاقہ امام بخارین، سٲری پٔرِو رحمت اللہ۔ تۄہہِ چھو پتہ، یِم حدیث مبارک بخاری شریفس منٛز أمۍ درج کٔرۍ، أمِس کۭژاہ محنت چھِ پیٚمٕژ کرٕنۍ۔ اکھ چھُ پرٛٮ۪تھ کانٛہہ حدیث لیکھنہٕ وِزِ أمۍ غسل کوٚرمُت، بیٚیہِ چھَنہٕ پَجمٕژ زٕ رکٲژ نفل۔ زٕ رکٲژ؟ زٕ رکٲژ نفل۔ أتھۍ بخاری شریفس منٛز چھُ أمۍ باب گوٚنڈمُت۔ مسجد چھِ عالی شان، دل گوٚو خۄش۔ اللہ تعالیٰ کٔرِن یتھ علاقس ابدل آباد، سارنٕے مسلمانن ابدل آباد۔ مگر میٲنۍ کتھ تھٲیزیو تُہۍ یاد، اگر مسجد آسہِ خام، نمٲزۍ آسن پختہٕ، تیٚلہِ چھِ أسۍ کامیاب۔ اگر مسجد آسن پختہٕ، نمٲزۍ آسن خام، تیٚلہِ چھِنہٕ أسۍ کامیاب۔ رسول اکرم صلی اللہ علیہ وسلم سٕنٛزِ مسجد منٛز چھُنہٕ قریباً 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 گۄڈٕنِکٮ۪ن 7 ؤرین ژونٛگُے اوسمُت۔ ییٚمۍ صاحبن گۄڈٕنیتھ ژونٛگ چھُ دیُتمُت، سُہ اوس عدی بن حاتم۔ کُس اوس؟ ییٚمۍ ژونٛگ چھُ دیُتمُت مسجد نبویس، روشنی ہُنٛد انتظام کوٚرمُت۔ رسول اللہ صلی اللہ علیہ وسلمس اوس نہٕ واریاہس کالس خطبہٕ ہیڈٕے، نہ اوس ڈایسٕے یتھ کُن پنٕنۍ ذاتِ مبارک آرامس منٛز تھایہِ ہن تہٕ خطبہٕ دِیہِ ہن۔ یہِ چھُ چھانہٕ بایہِ نظر پیٚمٕژ مسجد نبویس نٮ۪برٕ کنہِ۔ رسول اللہ صلی اللہ علیہ وسلم اوس کھٔزٕر کُلۍ کِس گۄڈس کُن پنٕنۍ شانَے مبارک لاگان، خطبہٕ دِوان دِوان ییٚلہِ تھکان ٲسۍ، ڈایس اوس نہٕ، خطبہٕ ہیڈ ٲس نہٕ، چھانہٕ بایہِ پیٚیہِ نظر، یا اوسُس نیٚچُو چھان یا اوسُس خاندار چھان۔ چھانہٕ بایہِ پیٚیہِ نظر، یا اوسُس نیٚچُو چھان یا اوسُس کھٔزٕر کُلۍ کِس گۄڈس کُن اوس شانَے مُقدس لاگان محمد رسول اللہ۔ خطبہٕ ہیڈِ ہُنٛد انتظام چھُ کوٚرمُت چھانہٕ بایہِ۔ أمۍ چھُ خاوندس یا نیٚچوِس ووٚنمُت، مےٚ گوٚو نہٕ برداش، شانَے مُبارک چھِ تھکان۔ محمد رسول اللہ صلی اللہ علیہ وسلم۔ خطبہٕ ہیڈ بنٲیِو۔ خطبہٕ ہیڈ کٔمۍ چھِ بنٲومٕژ؟ اَمیُک مشورٕ کٔمِس چھُ آمُت؟ کٔمِس چھُ آمُت؟ چھانہٕ بایہِ۔ ییٚلہِ خطبہٕ ہیڈ گٔے تیار، خطبہٕ ہیڈ پٮ۪ٹھ پٔرۍ پنٕنۍ قدمِ مبارک جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ یُس یہِ کھٔزٕر کُلیُک گۄڈ اوس، یہِ چھُ ودان بچہِ سٕنٛدۍ پٲٹھۍ، یِتھ پٲٹھۍ بچہِ چھُ ودان۔ خطبہٕ ہیڈِ پٮ۪ٹھ ؤتھۍ بۄن محمد رسول اللہ صلی اللہ علیہ وسلم۔ پنُن دستِ شفقت پھِرنووُکھ اتھ کھٔزٕر کُلۍ کِس گۄڈس ہیٚرِ۔ ییٚلہِ دستِ مبارکہٕ سۭتۍ پھش دیُتہس، أمۍ کٔر ژھۄپہٕ۔ فرمووُکھ، اگر نہٕ بہٕ بۄن وژھس، اگر نہٕ أمِس مےٚ پھش دِژاو، قیامت گژھِ ہے بپا، یہِ روزِ ہے ودان، یہِ روزِ ہے۔ مسجد نبویس اندر اوس نہٕ ژونٛگ تہِ۔ از چھِ قٲلیٖن گوہر پورِ چہِ مسجد، الحمدللہ۔ وقت ہیوٚتُن اختتام گژھُن، بہٕ کرٕ مۄختصر، مےٚ چھِ پتہ۔ مگر یِم تتہِ نٮ۪مٲزۍ درٛاے، تِم ٲسۍ پۄختہٕ۔ تِم کۭتیاہ پۄختہٕ ٲسۍ؟ صحابی چھُ کران بیان، دپان، یہِ چھُنہ دٔچھُن اتھٕ۔ رسول اللہ صلی اللہ علیہ وسلمس سۭتۍ چھِ مےٚ ییٚمہِ اتھٕ بیعت کٔرمٕژ، دٔچھنہِ اتھٕ۔ دپان، ییٚمہِ دۄہ مےٚ بیعت کٔر، یِہوٚے اوس وق۔ یہِ اتھٕ چھُنہٕ مےٚ امہِ پتہٕ، بیعت کرنہٕ پتہٕ، شعوٗری طور زانٛہہ تہِ پوٗشِدٕ مقامس کُن لوگمُت۔ تتہِ درٛایہِ تِم نٮ۪مٲزۍ، یِمو زندگی منٛز بٹنہِ مبارک وٕچھ پیغمبر کریم صلی اللہ علیہ وسلم ہس یلہٕ۔ قمیٖض مبارکس زٕ ٲسیا، ترٛےٚ بٹن ٲسیا، تِمن ونو بٹنہِ مبارک۔ پیغمبر صلی اللہ علیہ وسلمو وٕچھ ہیٚرِم تھوٚو تِمو یلہٕ۔ خالقِ کائنات کون چھِ لیچھمٕژ کتاب حافظ چراغ صٲبن۔ أمۍ سُنٛد دارالعلوم چھُ اسلام آبادس اندر، تتھ چھِ ونان دندی پورہ۔ کیٛاہ چھِس ونان؟ أمۍ چھِ لیچھمٕژ اکھ کتاب، سۄ گژھِ پرٕنۍ بلا لحاظ مسلک و جماعت۔ اور جمعیت اہل حدیث جموں کشمیرس چھُ یہِ شرف، جمعیت اہل حدیث جموں کشمیرن چھُ یہِ عالم دیوبندی عالم آسنہٕ باوجود ییٚمہِ انداز تسلیم کوٚرمُت۔ ییٚلہِ جمعیت اہل حدیث جموں کشمیرن أمۍ سٕنٛز یہِ کتاب وٕچھ، یتھ ناو چھُ خالقِ کائنات، یہِ چھِ مُفت تقسیٖم کٔرمٕژ، پننِس خرچس پٮ۪ٹھ پرنٹ کٔرمٕژ جمعیت اہل حدیث جموں کشمیرن، پتہٕ چھکھ مُفت کٔرمٕژ تقسیٖم۔ تۄہہِ چھا کتھ فکرِ تران؟ أمۍ چھُ لیوٚکھمُت، یہِ صحابی اوس نہٕ یہِ بٹُن دِوانٕے قمیٖض۔ أمِس پرٛژھُکھ، سردی چھِ آسان، ژٕ چھُکھ بٹُن تھاوان؟ دوٚپنکھ، میانیو چشمو چھُ دیٖدار کوٚرمُت، ییٚلہِ قمیٖض مُبارک ٲسۍ زیبہِ تن جناب محمد رسول اللہ صلی اللہ علیہ وسلمس، تِمو چھُنہٕ پننِس قمیٖض مُبارکس یہِ بٹنہِ مُبارک بنٛد کوٚرمُت۔ ییٚتہِ پٮ۪ٹھ مےٚ یہِ بٹنہِ مُبارک تِمن یَلہٕ وٕچھ، تتہِ پٮ۪ٹھ چھُنہٕ مےٚ جُرت کوٚرمُت کینٛہہ، یہِ بٹُن تھاوٕ بہٕ بنٛد، یہِ بٹُن تھاوٕ بہٕ۔ اَسہِ چھُ حدیث مُبارک، تھوڑا کٔرۍزیو غور۔ اَسہِ چھُ حدیث مُبارک، ییٚمۍ صاحبن، ییٚمۍ گۄڈو بۄن ترٛوو یزار مرد ٲسِتھ، فہو فی النار، یسان گۄڈو بۄن آسٮ۪س، سان زالٮ۪س نارِ جہنمس پروردگار۔ کۭتیاہ مرد چھِ أسۍ تیار گژھان پنُن پٲجام گۄڈو ہیوٚر تھاونہٕ خٲطرٕ؟ تھوڑا کٔرۍزیو تُہۍ غور۔ عمل چھُ قبوٗل گژھان ییٚلہِ رسول اکرم صلی اللہ علیہ وسلم سُنٛد طریٖقہٕ آسٮ۪س۔ امام بخارین چھُ باب گوٚنڈمُت، نیران نیران تھٲیزیو یاد۔ فرمووُن، العلم قبل القول والعمل۔ علم حٲصِل کرُن چھُ کلام کرنہٕ برونٛٹھ تہٕ عمل کرنہٕ برونٛٹھ فرض۔ علماء چھِ امہِ باب گنڈنہٕ پتہٕ مسلہٕ کران تۄہہِ تہٕ مےٚ بیان، فرماوان، یس عمل علمہٕ بغٲر آسہِ، اسہِ چھُ تشویش، سُہ عمل گوٚژھ قبوٗلٕے کرُن پروردگار۔ مسجد چھِ آباد، پنٕنۍ پنٕنۍ علاقہٕ کٔرِہُکھ آباد۔ ڈرگس کُن چھِ، بے حیٲیی کُن چھِ، بے شرمی کُن چھِ، سبٲیی درسگاہ، مسٲیی درسگاہ، یہِ وٕچھنہٕ بغٲر پرناون وول اہل الحدیث چھا، پرناون وول حنفی عالم چھا، پننٮ۪ن بچن کٔرِو تھپھ، یِمن دِیِو زان جناب محمد رسول اللہ صلی اللہ علیہ وسلم سٕنٛز۔ مسجد چھو پننِس مقصدس منٛز ناکام توٚتام، یوٚتام نہٕ مسجدن منٛز درسِ قرآنُک اہتمام آسہِ، درسِ حدیثُک اہتمام۔ اگر مسجد تھاوِ صرف پانٛژھ وقت نماز پرنہٕ خٲطرٕ، مسجدن منٛز ہیٚچھنٲوِ نہٕ وضو کینٛہہ، غسل کینٛہہ، مسجدن منٛز ہیٚچھنٲوِ نہٕ طہارت کینٛہہ، مسجدن منٛز ہیٚچھنٲوِ نہٕ عقیدٕ کینٛہہ، مسجدن منٛز ہیٚچھنٲوِ نہٕ عمل کینٛہہ، مسجد چھنہٕ پننِس مقصدس اندر کامیاب۔ مسجد اگر خام آسہِ، اگر نمٲزۍ پۄختہٕ آسن، أسۍ چھِ پننِس مقصدس منٛز کامیاب۔ آز چھِ مسجد آباد، پینلنگ چھِ مسجدن کرنہٕ یِوان، الیکٹرکسٹی چھِ بڑٕ عٲلی شان، حمام چھِ بڑٕ عٲلی شان، دروازٕ چھِ بڑٕ عٲلی شان، دارِ چھِ بڑٕ عٲلی شان، مگر ییٚلہِ مسجدن منٛز نظر چھِ دِوان، مسجدن منٛز چھُنہٕ دروسن ہُنٛد اہتمام کینٛہہ، ہیٚچھنُک تہٕ ہیٚچھناونُک اہتمام کینٛہہ۔ نتیٖجہٕ چھِ نیران، یُس قوم بے علم روزِ، تتھ قومس چھُ ہٮ۪کان کانٛہہ تہِ استحصال کٔرِتھ۔ یاد تھٲیزیو، یُس یہِ سانٮ۪ن نوجوانن استحصال چھُ وٕنکیٚنس، سٲنۍ نوجوان چھِ وٕنکیٚنس غٲرن ہٕنٛدِ فکرِ ہٕنٛدِ یلغارٕکۍ شکار۔ زٕ ستم چھِ وٕنکیٚنس، ستم بالایہِ ستم۔ اکھ چھُ فکری یلغار، بیٚیہِ چھُ عملی یلغار۔ یِم یلغار اگر رُکاوٕنۍ چھُ، اتھ چھُ اکوے ٹھوٚر، سُہ گوٚو علوم شرعیہ چھُ پننٮ۪ن بچن تہٕ بچین اندر پیوست کرُن، مضبوٗط کرُن، مستحکم کرُن، تیٚلہِ ہیٚکہِ یلغار رُکِتھ۔ اگر أسۍ نہ آسہِ أمِس عملہِ ہُنٛد نُسخہٕ، نہ آسہِ أمِس عقیٖدُک نُسخہٕ، نہ آسہِ أمِس آدابن ہُنٛد نُسخہٕ، نہ آسہِ أمِس اخلاقُک نُسخہٕ، نہ آسہِ أمِس کردارُک نُسخہٕ، نہ آسہِ أمِس شرمدٲری ہُنٛد نُسخہٕ۔ اگر یژھان چھُو، ؤلِو أنِہُکھ پنٕنۍ گوٚبٕرۍ نزدیٖک۔ یِمن یِمن علاقن اندر یِم یِم زِٹھۍ چھِو، تِم تہِ تھٲیزیو یاد۔ أتھۍ سۭتۍ کرو اختتام۔ یُتھ نہٕ کانٛہہ یہِ آسہِ ونان کہِ بہٕ چھُس علاقس اندر زیُٹھ، مےٚ چھِ صرف نۄشہِ کورٮ۪ن ہٕنٛدۍ فٲصلے یوت أنٛزراوٕنۍ، مےٚ چھِ صرف ہمسایہِ گٔری ہٕنٛدۍ فٲصلے یوت أنٛزراوٕنۍ۔ فرماوان سورہ احزابس منٛز رۄب، اکھ جماعتھا گژھِ لۄکٹٮ۪ن ہٕنٛز کھڑا میدانِ محشرس منٛز، یِم کرن زِٹھٮ۪ن مُقدِم۔ کمن کرن مُقدِم؟ یِم کیٛاہ ونن؟ وقالوا ربنا إنا أطعنا سادتنا وكبراءنا فأضلونا السبيلا، ربنا آتهم ضعفین من العذاب والعنہم لعنا کبیرا۔ ترجمہٕ کرنس تہِ چھُ کھوژان۔ یِم لۄکٕٹۍ ونن، أسۍ پٔکۍ زِٹھٮ۪ن ہٕنٛدِس نقشہِ قدمس پٮ۪ٹھ۔ زِٹھۍ ٲسۍ یِتھ پٲٹھۍ کران، زِٹھۍ ٲسۍ یِتھ پٲٹھۍ کران، بٔڑۍ ٲسۍ یِتھ پٲٹھۍ کران۔ یہِ اَسہِ بٔڑۍ وٕچھ کران، اَسہِ کوٚر تی۔ ییٚلہِ نہٕ اَسہِ بڑیو حٮ۪س دیُت، وۄنۍ چھِ أسۍ منٛگان دُعا قیامتس منٛز، ربنا آتہم ضعفین، یِمن سانٮ۪ن بڑٮ۪ن کر دۄگنہٕ عذاب۔ کیٛاہ کرُکھ؟ ربنا آتہم ضعفین من العذاب والعنہم لعنا کبیرا۔ ترجمس کھوژٕ بہٕ، اگر کٲنٛسہِ مُشکِل گژھِ، مےٚ کٔرۍزیو معاف۔ بیٚیہِ کر یِمن، اللہ بچٲیِن، اللہ بچٲیِن، اللہ بچٲیِن، اللہ بچٲیِن، یِم کرُکھ بٔڑِس لعنتس منٛز گرفتار۔ کیازِ؟ یِمو چھُنہٕ سانہِ دینی تعلیٖم و تربیتُک اہتمام کوٚرمُت۔ بس یہِ چھُ پروگرامن ہُنٛد مُدعا و مقصد۔ أنۍہُکھ پنٕنۍ لۄکٕٹۍ بلا لحاظ مسلک و جماعت، یِم جُڑِہُکھ قرآنِ پاکس سۭتۍ۔ کیلکولیشن چھِ کرنہٕ یِوان، صرف چھِ 9% مُسلمان۔ کٔژ پرسنٹ؟ رویہِ زٔمیٖنس پٮ۪ٹھ یِم مُسلمان بسان چھِ، صرف 9% مُسلمان یِمن قرآنِ مجیٖد چھُ تگان صحیح پرُن۔ کٔژ پرسنٹ؟ کیلکولیشن کٔژ پرسنٹ؟ پتہٕ کۭتیاہ روٗدۍ باقٕے؟ 91%۔ 91% مُسلمانن چھُنہٕ نہ سورہ فاتحہ تگان پرُن، نہ سورہ بقرہ تگان پرُن، نہ سورہ آل عمران تگان پرُن، نہ سورہ نساء تگان پرُن، نہ پارۂ عم تگان پرٕنۍ۔ آیت الکرسی، آیت الکرسی پرٛژھِو پننِس کٲشرِس مُسلمانس، أمِس چھَنہٕ آیت الکرسی تہِ تگان پرٕنۍ، آیت الکرسی تہِ تگان پرٕنۍ کینٛہہ۔ غنیمت زٲنِو یہِ موقعہٕ۔ وٕنکیٚنس چھُ سُنہری موقعہٕ۔ پنٕنۍ پنٕنۍ علاقہٕ کٔرِہُکھ دیٖنہٕ سۭتۍ عبدالآباد۔ اللہ تعالیٰ کَرِوٕ تُہٕنٛدۍ گرٕ تہِ آباد۔ اللہ تعالیٰ کَرِ تُہٕنٛدۍ خانہٕ آباد۔ رۄب کٔرِن بیمارن شفا۔ رۄب کٔرِن ییٚمہِ مجلس ہٕنٛدٮ۪ن بیمارن شفا، ییٚمہِ علاقہٕ کٮ۪ن بیمارن شفا۔ رب العالمین کٔرِن بے اولادن اولاد صالح عطا۔ رب العالمین کٔرِن سانٮ۪ن کبیرہ گۄنہن مغفرت، صغیرہ گۄنہن مغفرت۔ أسۍ چھِ تحصیل جمعیت کہِ طرفہٕ، أسۍ چھِ ضلعی جمعیت کہِ طرفہٕ، أسۍ چھِ مرکزی جمعیت کہِ طرفہٕ ییٚمہِ مسجد ہٕنٛدِس امام محترم سٕنٛدِ، انتظامیہ ہٕنٛدِ، صدر محترم سٕنٛدِ، ممبران کرامن تہٕ مصلینن ہٕنٛدۍ سٮ۪ٹھاہ زیادٕ مشکوٗر ممنوٗن، یِمو وِزِ وِزِ چھِ ییٚتھٮ۪نس کتاب سنت کہِ حوالہٕ پنُن دِل وسعتس اندر، پنُن دِل کُشادگی اندر پیش کٔرِتھ سٲنۍ دِل سٮ۪ٹھاہ باغ باغ کٔرمٕتۍ۔ اللہ تعالیٰ کٔرِن تُہنٛدِس عیالس خوش و خرم عطا۔ اللہ تعالیٰ کٔرنو تُہۍ دیٖن و دُنیا آباد۔ رب العالمین کٔرنو ہمو تہٕ غمو نِش آزاد، پریشٲنیو نِش آزاد۔ عرش والہِ سانٮ۪ن گوٚبرن کر ہدایت، سانٮ۪ن کورٮ۪ن کر ہدایت۔ پروردگارا، سانٮ۪ن نونہالن کر ہدایت۔ پروردگارا، سون عیال بناوُن سانٮ۪ن چشمن ہُنٛد شہجار۔ پروردگارا، کینٛہہ بچی چھِ بیمار، تِمن کر شفایہِ کاملہ۔ پروردگارا، یِم مرد بیمار، تِمن کر شفایہِ کاملہ۔ یِم مستورات بیمار، تِمن کر شفایہِ کاملہ۔ عرش والہِ، یہِ رُت منٛگُن مشرب چھُ گژھان، تہِ کٔرۍ زِ پانے عطا۔ یہِ أسۍ رُت چھِ منٛگان، تہِ کر پننہِ دربارٕ قبوٗل۔ پروردگارا، اسہِ سارنٕے ہٕنٛز پریشٲنی کر دوٗر۔